ملجمن سُہ تَیہِ گرو خانگاہ۔ بہٕ وَنے زور، شیرِ خۄدا رَنہِ ناو خان مارگو۔ اگر نہٕ تکلیف گژھِ اکھ اکھ نٔل نوٚو، سُہ دَیہِ گرو۔ بہٕ وَنے زور وَنس، کُس آیہِ، کُس آیہِ؟ ییٚمہِ خاندانُک زیُٹھ اوس نہٕ آز صٲب۔ پروردگارا، بحقِ حضرت زہرا، أمِس کٔرۍ زِ مغفرت رحمت عطا۔ کِتھ پٲٹھۍ کٔر وِزِ وِزِ أمۍ عزادٲری آبہٕ یٲری؟ کِتھ پٲٹھۍ روو اَسہِ یہِ آغہٕ صٲب؟ وۄنۍ زانو أسۍ اَمہِ آغہٕ صٲبٕنۍ قدر، زانو أسۍ وۄنۍ۔ آغہٕ صٲب کیٛاہ اوس، آغہٕ صٲب روو۔ مگر عزادارو اکھ اکھ نٲر تُلو جناب زاہد جناب، سُہ دَیہِ گرو۔ مُصیٖبت کیٛاہ؟ اَمہِ ضربہٕ سۭتۍ کیٛاہ گوٚو؟ اَمہِ زہرُک زخمہٕ ووت پٮ۪ٹھٕ پَیہِ۔ کَمہِ زہرُک؟ یُس دۄن دۄہن اوس آمُت دِنہٕ اَتھ خنجرس۔ دَپان، تیوٗتاہ کوٚر نہٕ خنجرن اثر کینٛہہ، یوٗتاہ أمِس زہرن کوٚر اثر۔ أمۍ زہرن ژوٚٹ أمیٖر المومنین۔ بہٕ وَنہٕ زٕ وَدٕ وَدنَس۔ وۄنۍ کِنہٕ وَدُن قبوٗل۔ کیٛاہ کوٚرنَس؟ ژَٹنَس نار جبیان بر زمیٖنَے دٔیمہِ سجدٕ بیوٗٹھ۔ دوٚیمہِ سجدٕ گوٚو شیرِ خۄدا۔ مگر تُہۍ چھِو جناب زینب، یُتھ مےٚ گژھِ تیُتھ، بہٕ وَنہٕ گۄڈٕنِچ چھِ نہٕ پانَے۔ تُہۍ ؤنۍزیو یُتُے یوت، ابو تراب صوبُن۔ ابو تراب صوبُن۔ کیٛاہ کوٚرُن؟ ہاے ہاے چھَنے میٚژِ۔ اے، ژھیٚنے میٚژِ پٮ۪ٹھ، ژھیٚنے میٚژِ پٮ۪ٹھ، ژھیٚنے میٚژِ پٮ۪ٹھ، مولا سُنٛد قسم دِوان۔ اے، مولا سُنٛد قسم دِ، اَکہِ لَٹہِ وَن بیٚیہِ، وَن اَکہِ لَٹہِ۔ بہٕ چھُسے پانَے مولا۔ ژھیٚنے میٚژِ پٮ۪ٹھ، ژھیٚنے میٚژِ پٮ۪ٹھ۔ وَدنَس۔ چھَنے کٔژِ پٮ۪ٹھ ابو تراب سووُن۔ مگر اَمہِ وِزِ کیٛاہ گوٚو؟ نَتھٕ لٲجِس زٔمیٖنَن۔ نَتھٕ لٲجِس زٔمیٖنَن۔ کر کر ژھٮ۪تھ دیوٗنو تٔمۍ ییٚلہِ۔ آے، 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 آے۔ اَمہِ رٔٹِو پتھر۔ یہِ چھُ مےٚ پَران۔ میٛٲنۍ زبٲنۍ ابتدا۔ مُصنِفن چھُ نا ووٚنمُت کیٛاہ؟ أکِس مرثی منٛز ٲسۍ گژھان آسمٲنی صدا۔ ہاے ہاے مۄکھتہٕ درٛاو پیوٚو پَرُن۔ کیٛاہ ووٚنُکھ؟ وۄنۍ کس کرو اقتدا؟ خاصے خۄداے یُتُے اوس کٔریٖم۔ پران چھُ مےٚ ووٚن زُو اَتھ وَدنَس۔ دَپان تام کیٛاہ گوٚو؟ تُجِن وسط جیٚجہِ فٲطمَس شُرٮ۪ن وول پوٚل۔ مگر بہٕ وَنو، پروردگارا، مےٚ چھِ حضرت زہرا۔ أمۍ کۭتیٛاہ وَدنٲے آز داماد صٲبَن۔ سُہ چھُنہٕ کانٛہہ یُس نہٕ دَپہِ بہٕ وَدنوونَس۔ ییٚلہِ مُصیٖبت اوس پھِران جناب زینبہِ سۭتۍ، اَمہِ وِزِ اوس پانَس خاک مَلان۔ تُہُنٛد زُو۔ کیٛازِ تۄہہِ آسیو وٕچھمُت وِزِ وِزِ، وِزِ وِزِ۔ ہا، پانَس اوس بُتھِ بُتھِ آسان دِوان۔ ییٚلہِ مُصیٖبت اوس پھِران جناب زینبہِ سۭتۍ، پروردگار کٔرِن تِمنٕے سۭتۍ مشہوٗر۔ یقیٖناً سُہ آسہِ تِمنٕے سۭتۍ۔ بہٕ وَنو زُو اَتھ وَدنَس، بس۔ تَس کٔرۍزیو مَے۔ ہاے ہاے حسنینن یتیٖم ناو تھوٚو۔ تام کیٛاہ گوٚو؟ دَپان پتھر پیوٚو شیرِ خۄدا۔ ضعفہٕ منٛز کَرن کَتھ، دوٚپُن، گۄڈٕ چیٚیِو ابنِ ملجم۔ خبر أمِس ما آسہِ میٛانہِ مرنٕچ وحشت۔ مگر دٔسۍ جناب زینب۔ تام گوٚو صدا کیٛاہ؟ تَلہٕ کُنہِ لَد أمیٖر المومنیٖن۔ یِم صدا کٔمۍ بوٗزۍ؟ مار گوٚو بابو شیرِ خۄدا۔ اے کۭتیاہ، کۭتیاہ یتھ منٛز منٛز یِم نہ شام کران نظر، یِم شام کِس مٲنِوانس کران نظر، یِمن جو بیٖم زینب ییٚلہِ ییٚلہِ جناب زینبن بوٗز، کیٛاہ کوٚرُن؟ الوداع، الوداع کران درٛاے۔ صبر، صبر، صبر۔ خدایا، یِم ترٛےٚ مِصرٕ وَنہٕ تہٕ بہٕ کَرٕ دُعا۔ اَکہِ لَٹہِ دِیِو نا پَتھر اِمام حُسینَس، بس، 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 بہٕ وَنو، تۄہہِ ووتوٕ سٮ۪ٹھاہ، تۄہہِ ووتوٕ سٮ۪ٹھاہ، بس، یِم جزا وٲتِن أمِس آٹھ صٲبَس، اِنشاءاللہ، اَمِکۍ جزا، اِنشاءاللہ، اَمہِ بدلہٕ پَرنٕکۍ پَتہٕ ووت أسۍ۔ دوٚپُن جناب زینبن بیٚنہِ بیٚنہِ، اَسہِ بیٚنہِ بابہٕ مارن آو۔ پیوٚو واو دِنہٕ۔ بس وۄنۍ دوٚپُس، بس مےٚ کوٚر اختصار۔ ادٕ اَمہِ کُلثومن بابو کٔرِتھ ووینس نادا۔ أسۍ کس حوالہٕ تھٲوِتھ؟ چھا ییٚتہِ رژھن کورٮ۪ن ترٲوِتھ ژلان؟ بابہٕ بہٕ وٕچھتھ گٔے یِوان، یِوان، اما یہِ چھا یہِ مرنٕچ پتھ۔ مگر تُہۍ چھِو جناب زینب، یَس وَدُن یی ؤتھۍ زِ۔ اُمہِ کُلثومن ووٚنُس، بابا، ژٕ درٛاکھ، اما، تیٚلہِ ییٖزٮ۪م۔ کورِ مالہِ بابہٕ لگیو فدا۔ کر ییٚلہِ باین مارنہٕ۔ صبر، صبر۔ بابا، بابا، اگر شام یہِ، اگر کربلا یہِ، یا شام یہِ۔ بابا، دٔپۍزیو، ژھوٚرُے ییٖزِ نہٕ کینٛہہ، ژھوٚرُے ییٖزِ نہٕ کینٛہہ۔ کیٛازِ؟ کیٛازِ؟ جناب زینبس ہسا شُمرن پٔتۍ کِنۍ۔ ژھٕنٕنۍ وٕنہِ زَنہٕ کینٛہہ۔ أمِس یہِ وَنُن کینٛژھا، أمِس یہِ وَنُن پوٗرٕ کانٛہہ۔ اَسہِ کورٮ۪ن وسیٖلہ کانٛہہ آسی نہٕ۔ بابہٕ اَسہِ ما آسہِ کِہیٖنۍ۔ بابہٕ اَکہِ وِزِ یی زِ کر بابو۔ لوٗکھ وٕچھان آسن۔ اے ہدایت بھائی، اے ہدایت بھائی، اے امامت جناب زاہد جناب۔ اے بابا اَکہِ وِزِ یی زِ، اے بابا اَکہِ وِزِ یی زِ، کر تہِ بابا آسن زینب آسن۔ خدایس یِیو شام واتُن، خدایس یِیو شام واتُن، تِمن شام کٮ۪ن وتن، ییٚتٮ۪ن ٹۄنٛگہِ ٹۄنٛگہِ ٲس پکان جناب زینب، ییٚتٮ۪ن تپھ ٲسۍ لگان بیمارِ کربلا، لوٗکھ وٕچھان آسن اَسہِ۔ بس، بس، تٔمی پتہٕ بس یِم زٕ مِصرٕ وَنہٕ تہٕ بہٕ کَرٕ دُعا۔ کیٛازِ بہٕ وَنو زُوَتھ بدلس۔ بابا، لوٗکھ وٕچھان آسن، اَسے نِقاب آسنو۔ بابا، اَسہِ ما آسہِ نِقاب کِہیٖنۍ؟ بیٚیہِ کیٛاہ؟ پرٛٮ۪تھ نکھن معصوم نٲلۍ زنجیٖر آسن۔ بابا، اگر نہٕ وۄنۍ اَمہِ وِزِ تہِ اِمکان گوٚو یِنُک، مگر اَکہِ لَٹہِ یی زِ۔ ہاں، یہِ چھُ وصیت کران جناب صٲب، بابا، اَکہِ لَٹہِ یی زِ۔ اُمہِ کُلثوم وصیت کران، بابا، اَکہِ پھِرِ یی زِ۔ کر؟ بابو، روٗزم ٹھرِ تَمہِ تَلہِ۔ اے بابا، گوٚو بلاے یَتھ مجلس۔ اے بابا، گوٚو زُو، تۄہہِ کوٚروٕ فِکرِ، تۄہہِ کوٚروٕ فِکرِ، یہِ کر چھُ وَنان؟ یہِ کوٗر کر وَنان یُن؟ روٗزم ٹھرِ تَمہِ۔ کر، کر؟ پتہٕ تیٚلہِ تھاوُن ییٚلہِ مےٚ ووت۔ بس، بس، بس۔ روٗزم ٹھرِ یہِ اکھ مِصرٕ وَنہٕ ہا۔ مگر کیٛاہ ووٚنُس بابا؟ بابا، روٗزم ٹھرِ تَمہِ گرِ، ییٚلہِ مےٚ وۄتھٕ دَنہِ تھاوَنو۔ ییٖزم نِشہِ یزیدس، ییٚلہِ اَسہِ گُزراوَنو۔ بابا، بابا، اکھ وصیت کرے، اَکہِ پھِرِ ییٖزِ ضروٗر۔ کر؟ پرٛژھِ ییٚلہِ یزید امام حسین دِ سرس، یِم کیٛاہ واتنو نام دِ۔ صلی اللہ علیک یا ابا عبداللہ۔ اکھ سا مصرعس پٮ۪ٹھ پرو سورہ مبارکہ فاتحہ۔